عشق کا جو فتور ہے، نشے میں دل تیرے چور ہے۔ اب نہ ہوش نہ خبر ہے، یہ کیسا اثر ہے؟ ہوش نہ خبر ہے، یہ کیسا اثر ہے؟ تم سے ملنے کے بعد دلبر، تم سے ملنے کے بعد۔ کیٛاہ ہو ہتو ہو، ٹھیٖکھٕے چھُکھو؟ کیٛاہ ہو، ٹھیٖک پٲٹھۍ چھُکھا، اَصٕل پٲٹھۍ چھُکھا؟ اَوا لگس، چینہ گۄڈٕ کانٛگرِ وٕشنیر راتھ۔ رَٹ سا، کر سا کانٛگرِ وٕشنیر، ژےٚ آسی تۭر لٔجمٕژ۔ یہِ وَن تَم ٹوٹھ چھا ٹھیٖکھٕے؟ اَہنُو، ٹھیٖک پٲٹھۍ ہو۔ بوب چھا ٹھیٖکھٕے؟ بس ہو لگیو ٹھیٖک۔ اَسا چھوٹی جان چھا ٹھیٖک؟ سۄ تہِ ہاو ٹھیٖک۔ نو ژٕ کِتھ کٔنۍ آز یوٚکنَتھ؟ تو آوُس یارَے چھُ ہم، چھُکھ نہٕ یِنَے دِوان۔ بیٚیہِ ٲسٕم کَتھِ رژھا اَکھ ژےٚ وَنٕنۍ، خبر شرارت ما کھژی۔ تو وَن، نو وَن۔ مےٚ دوٚپ ژٕ ما والٮ۪کھ کانٛگٕر، اَمے ہیوٚت مےٚ گۄڈَے کانٛگرِ وٕشنیر۔ مےٚ دوٚپ کَتھ بوٗزِتھ ما والٮ۪کھ پَتہٕ کانٛگٕر۔ نو گوٚوُے کیٛاہ، ژٕ مےٚ یار چھُکھ، گوٚوُے کیٛاہ؟ یۄس یہِ چھوٹی جان چھَنو؟ اَہنُو۔ سۄ حظ چھے ٹِک ٹاکَس پٮ۪ٹھ گٔمٕژ وایرَل۔ نو کَتھ قٲدِر ٹاکَس پٮ۪ٹھ؟ تو یاو چھِ ایپلِکیشن اَکھ ٹِک ٹاک۔ تَتھ منٛز چھِ یِوان ڈِسکو وِسکو کرنہٕ۔ تٔمِس حظ چھُ أکِس گٲنٛٹَس منٛز یِوان 1K لایکہٕ۔ یہِ چھا نیٹَس پٮ۪ٹھٕے؟ ہَتو، اَدٕ کَتھ پٮ۪ٹھ چھُ؟ کر سٔرٕچ۔ تَلو بہٕ دِمہٕ نظر ژٕ کیٛاہ وَنان۔ دِ اینجل سایما۔ کیٛاہ ہو اینگل سایما؟ اینجل سایما چھُے تٔمۍ ناو تھوٚومُت۔ اینجل سایما۔ تو یہِ چھِ پٔزی سٲنۍ چھوٹی۔ اَتھ کۄس چھِ؟ تو ژٕ چھُکھا أمِس وُنہِ وَنان چھوٹی؟ أمِس حظ چھُ 1K لایکہٕ یِوان۔ نو ییٚمِس کیٛاہ گوٚو یوٗتاہ؟ یہِ چھُ نَژان صحیح۔ ہو، مےٚ باسان بہٕ گژھے گرٕ، بہٕ پرٛژھے مٲلِس، یہِ کیٛاہ دٔلیٖلا چھِ گٔمٕژ۔ بوٗزتھا، أمِس کرو نصیحت، یہِ منٛدچھاے، کیٛاہ پتہ دیُت ہسا لیگ شاٹ، پتہٕ کیٛاہ کرو؟ یہِ لگیو میون وَنہِ ہٮ۪س۔ نو، بہٕ نا وَنس چون، بہٕ نیرے، بہٕ نیرے۔ اَدٕ سا لگس نیر، لگس نیر۔ تُل سا تُل، بہٕ نیرے۔ نٔے چھوٹی، ژےٚ کیٛازِ چھِتھ قٲدِر ٹاکس پٮ۪ٹھ ویٖڈیو بنٲومٕتۍ؟ بیا، سُہ کیٛاہ گوٚو قٲدِر ٹاک؟ تۄہہِ سُے یُس سُہ تتھ نٔٹِس پٮ۪ٹھ آسان۔ بیا، نوٹ نا چھُنہٕ، نیٹس چھُ نیٹ۔ تلے کیٛاہ نوٹ چھا کِنہٕ ژھٮ۪ٹ چھُ؟ ژےٚ کیٛازِ چھِتھ ویٖڈیو بنٲومٕتۍ؟ مےٚ نا بنٲے نہٕ، کتہِ بنٲیِم؟ ژےٚ کٔمۍ ووٚننَے؟ نٔے تٔمۍ نیٚبرِ نیٚچوۍ دوٚپ أمۍ چھِ ویٖڈیو بنٲومٕتۍ، یہِ چھِ ٲسمٕژ نژان۔ تٔمِس چھِ زیادَے کاژ تٮ۪مبر، لُکہٕ ہٕنٛزن کورٮ۪ن چھُ کران بدنام۔ ؤنِو وۄنۍ کیٛاہ دٔلیٖل؟ نو ٹاٹھ، أمِس چھِ ویٖڈیو بنٲومٕتۍ۔ دَپُس اورٕ چھِ سٲری گامن وٕچھمٕتۍ أمۍ سٕنٛدۍ ویٖڈیو۔ کتہِ چھِ؟ ہاو، ہاو تہٕ مےٚ کتہِ چھُم بنوومُت۔ تلو ٹاٹھ، ژٕ وٕچھ، یہِ چھَنا یِہوٚے؟ ہاے، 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 ہاے۔ توبہٕ تقصیٖر، توبہٕ تقصیٖر۔ کیٛاہ بنی ژےٚ؟ مےٚ ہے ٲسٕکھ ژٕ خوٗنہٕ سۭتۍ رٔچھمٕژ۔ مےٚ نہ ٲس نہٕ پتہ ژٕ کرکھ یِم کار، ژٕ لگکھ یِمن کارن۔ ہاے، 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 ہاے۔ نَے، اَسہِ بٲے آسان لُکہٕ ہٕنٛدٮ۪ن شُرٮ۪ن نصیحت کران۔ اَسہِ چھا سون دیٖن چھا ہیٚچھناوان اَسہِ یی؟ تُہۍ چھِو نا وٕچھان کٔشیٖرِ ہٕنٛدٮ۪ن حالاتن کُن؟ کیٛاہ گوٚوٕ تۄہہِ یِمن مغزن؟ کیٛاہ چھُو بٔرِتھ اَتھ دٮ۪ماغس منٛز؟ کیٛازِ ڈٲلوٕ یِمو کٲفرو تُہۍ؟ منٛدچھوتھٮ۪س کیٛازِ؟ ژٕے بٔڑ بٔڑ چھکھ، ژےٚ کیٛازِ چھُے نہٕ پننہِ عزتُک خیال، ییٚمِس مٲلۍ سٕنٛدِ عزتُک خیال؟ بوے چھُے ییٚتٮ۪ن، ژٕے خانٛدرس چھکھ وٲژمٕژ۔ گوٚوٕ کیٛاہ تۄہہِ؟ نو ٹاٹھیا، وۄنۍ اوس ساروٕے کھۄتہٕ سہلٕے۔ یِمو چھِ ہونٮ۪ن تہٕ گبٮ۪ن کران لِپسِنگ۔ نو کیٛاہ سہل؟ یہِ چھا سہل؟ أمۍ بنٲے ویٖڈیو، کُل دُنیاہن وٕچھ، یہِ چھا سہل؟ ہاے، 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 ہاے۔ نہ، مےٚ نہ ٲس نہٕ یہِ وۄمید ژےٚ پٮ۪ٹھ۔ یہِ چھے لاسٹ وارننگ۔ اگر باے دُبار، وۄنۍ چھکھ مےٚ اولاد، کھش تہِ ہٮ۪کَے نہٕ کٔرِتھ، نتہٕ کرہاے کھش۔ یہِ چھے لاسٹ وارننگ، اگر باے دُبار مےٚ وٕچھُکھ یہِ غلطی کران، بہٕ کرے سیوٚد کھش، بہٕ لاگے شرٛاکھ۔ بہٕ نہ کرٕ نہٕ وۄنۍ ٹاٹھیا، وۄنۍ گٔے معٲفی۔ تُل وۄنۍ نا کرِ یہِ غلطی، یہِ چھس لاسٹ وارننگ۔ أمِس نِمہٕ بہٕ یہِ فون وون تہِ، بوٗزتھا؟ یِمو تُل اتھ غلط فٲیدٕ۔ ہے چھوٹی، یہِ نہٕ وۄنۍ بار دُبار کرٮ۪کھ۔ یہِ نا کرِ نہٕ۔ بہٕ نا کرٕ بیا۔ اپور۔ اچھا، بہٕ نیرٕ ہو۔ تُلِو۔ اے خدایا، خبر یہِ چھوٹی جان کیٛاہ ٲس یہِ بناوان؟ یہِ ٹِک ٹاک، مےٚ باسان، بہٕ دِمے نظر، یہِ کیٛاہ چھُ یہِ ٹِک ٹاک؟ وۄنۍ گوٚو، یَتھ چھُ مَزٕ بَلاے۔ مےٚ باسان، بہٕ تہِ بَناوَے ویٖڈیو شاٹا اَکھ نا۔ نَے چھوٹی، مےٚ وَن تہٕ، یہِ بوے کَتہِ چھُے ژےٚ؟ سُہ نَے چھُنہٕ بٲژَن منٛز بیٚہونٕے، پانَے نَے چھُنہٕ سُہ ہاوان۔ ٹاٹھیا، راتہٕ پٮ۪ٹھ نا ووٚتھ سُہ بۄنٕے۔ تٔمۍ سا کھول مےٚ بَتہٕ تہِ توٗرۍ کَمرَس منٛز، چاے تہِ توٗرۍ۔ مےٚ وَنیٛاوُس بۄن وَسٮ۪کھ نا، دوٚپُن، نہ، بہٕ بیٚہمہٕ ییٚتھی۔ کران کیٛاہ سُہ؟ اَتے گژھان یِہوٚے کوتر چوٗنٛرا ہِش ہیٚرٕ۔ تٔمۍ ما کوتر أنۍمٕتۍ؟ نا۔ مےٚ وَنیٛاوُس وَس بۄن تہٕ دوٚپُن، نہ، بہٕ بیٚہمہٕ ییٚتھۍ۔ مےٚ باسان، تٔمِس چھُ کینٛہہ تام دٔلیٖل۔ ژٕ کر کٲم، ژٕ بیٚہہ ییٚتنٕے، بہٕ دِمَے تٔمِس نظر۔ چھُنہ ٹھیٖک؟ نیر دِس نظر، اَوا۔ اَوا، بہٕ دِمَے تٔمِس نظر، یُتھ نہٕ سُہ کینٛہہ وٕچاپھ آسہِ کران تَتہِ۔ मेरे इतने करीब मत आओ, मैं तुम्हें बर्बाद कर दूंगी। मैं बर्बाद होना चाहता हूँ। اوہو۔ نو، ژٕ تے چھُکھ لوٚگمُت اَتھ کارَس۔ ہو ٹاٹھیا، بہٕ نا اوسُس۔ تو ژھٕنِیو ترٛٹھ۔ تو ژھٕنِیو ترٛٹھ۔ ژٕ چھُکھ نو وٕچھان اورٕ کیٛاہ گژھان۔ تو ژٕ چھُکھ نا وٕچھان۔ ژٕ اوسکھا چھوٹی کران نصیحت؟ ژٕ چھُکھو نصیحت لایق؟ ژٕ چھُکھو نصیحت کرُن لایق؟ ہو ٹاٹھیا، وۄنۍ گٔے معٲفی۔ نو، ژٕ اوسُکھ جہلیومُت۔ تو ژھٕنیا کاژٕ تٮ۪مبر۔ تو گوٚمُت کیٛاہ چھُو تۄہہِ؟ گوٚمُت کیٛاہ چھُو تۄہہِ؟ اصلی چھُس بٕے بدبخت، ییٚمۍ نہٕ پننٮ۪ن اولادن نظر تھٲو۔ مےٚ کوٚت کوٚت چھِ یِم اولاد وٲتمٕتۍ؟ بہٕ روٗدُس بے خبر۔ مےٚ لٲج لُکہٕ ہٕنٛدٮ۪ن شُرٮ۪ن نصیحت کرٕنۍ۔ مےٚ چھِ پننی خراب، پننی اولاد چھِم خراب۔ ہو ٹاٹھیا، وۄنۍ گٔے معٲفی، وۄنۍ نہ کر بار دُبار یِژھ غلطی نو، کینٛہہ۔ ژٕ اوسکھا چھوٹی اوسکھا نصیحت کران؟ گوٚوُے کیٛاہ؟ گوٚوُے کیٛاہ؟ نو، ژٕے پانہٕ چھُکھ غلط۔ ژٕ کتھ چھُکھ أمِس کران نصیحت؟ گۄناہ ناو چھُنہٕ أکسٕے۔ تٔمِس تہِ چھُ گۄناہ، ژےٚ تہِ چھُے گۄناہ۔ یہِ چھُ غلط کارٕے۔ یہِ چھُ حرام۔ ہو ٹاٹھیا، وۄنۍ نہ کر غصہ۔ ہاے، ہاے، ہاے۔ ہاے، ہاے، توبہٕ تقصیٖر۔ ژٕ چھُکھ نہٕ کٔشیٖرِ ہٕنٛدٮ۪ن حالاتن کُن وٕچھان۔ احساس چھُے نہٕ ژےٚ دِلس منٛز گژھان، اورٕ کیٛاہ چھُ گژھان۔ ہو ٹاٹھیا، وۄنۍ گٔے معٲفی، وۄنۍ نہ کر بار دُبار یِژھ غلطی۔ بہٕ آوُس وۄنۍ تنگ، بوٗزتھا؟ تُہی بِہِو، بہٕ نیرٕ۔ مےٚ چھِنہٕ یِتھۍ اولادٕے ضروٗرت۔ بہٕ چھُس بدبخت، ییٚمۍ نہٕ پننٮ۪ن اولادن نظر تھٲو۔ بِہِو تُہی، بہٕ نیرٕ۔ السلام علیکم۔ وۄمید چھِ تۄہہِ آسِوٕ یہِ سون ویٖڈیو پسنٛد آمُت۔ ییٚمیُک مُدعا مقصد اوس یی زِ ییٚلہِ أسۍ سٲری سُدھرو، سانہِ بیٚنہِ، سٲنۍ بٲے، ییٚلہِ أسۍ سٲری سُدھرو، یہِ کار کرو ختم، یہِ ٹِک ٹاک، باقٕے کیٛاہ کیٛاہ چھُ یَتھ کٔشیٖرِ منٛز چلان، یہِ چھُ وٕنکٮ۪ن مےٚ باسان ہایر لیولہِ ہُنٛد گۄناہ۔ ییٚلہِ أسۍ کٔشیٖرِ ہٕنٛدٮ۪ن حالاتن کُن وٕچھو، ہایر لیولہِ ہُنٛد گۄناہ چھُ یی، اَسہِ چھُنہٕ دِلس منٛز احساس تہِ گژھان أسۍ کیٛاہ چھِ یہِ کران۔ ٹِک ٹاک تہِ بناوان أسی، ہۄتھ تہِ دِوان ساتھ أسی۔ اَسہِ چھَنہٕ پَیی کٲشُر کَتھ سۭتۍ چھُ۔ اس لیے چھُس بہٕ گُزٲرِش کران بایَن تہِ، بیٚنٮ۪ن تہِ، اَمہِ نِش روٗزِو دوٗر، اَمہِ گۄنہٕ نِش روٗزِو دوٗر۔ بیٚیہِ اگر تۄہہِ یہِ سون ویٖڈیو پسنٛد آو، تیٚلہِ کٔرِو لایِک۔ بیٚیہِ آسہِ کُنہِ جایہِ غلطی ولطی گٔمٕژ، کومٮ۪نٛٹ منٛز ؤنِو۔ بیٚیہِ ییٚمِس سبسکرایب چھُ کرنَے، سُہ کٔرۍزیو سبسکرایب۔ أسۍ چھِ یژھان یَتھ سٲنِس ویٖڈیوَس پٮ۪ٹھ گژھن 5000 لایکہٕ یِنۍ۔ تہٕ اگر زندگی روٗز، بیٚیہِ کرو تۄہہِ سۭتۍ مُلاقات۔ اللہ حافظ۔